أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما هذه الحياة الدنيا متاع وإن الآخرة هي دار القرار. وقال الله تعالى: إنما هذه الحياة الدنيا لعب ولهو وإن الدار الآخرة لهي الحيوان لو كانوا يعلمون. وقال الله تعالى: قل متاع الدنيا قليل والآخرة خير لمن اتقى. وقال الله تعالى: بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم رب زدنا علما نافعا. اللهم رب زدنا علما وفهما. اللهم رب زدنا إيمانا. اللهم رب زدنا تقوى. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. صدق الله العظيم. السلام عليكم ورحمة الله وبركاته. مسلم شریفس اندر چھِ اکھ روایت، مستورد بن شداد رضی اللہ تعالیٰ عنہ فرماوان، قال: سمعت رسول الله صلى الله عليه وسلم، مےٚ بوٗز پانہٕ رحمت دو عالم محمد عربی صلی اللہ علیہ وسلم فرموو ارشاد، والله ما الدنيا، والله ما الدنيا إلا مثل الآخرة، ما يجعل أحدكم إصبعه في اليم فلينظر بما يرجع. فرماوان کہ رحمت دو عالم صلی اللہ علیہ وسلم فرموو، دُنیہٕچ مثال چھِ آخرت کِس مقابلس منٛز یِتھے پٲٹھۍ، ما يجعل أحدكم إصبعه في اليم، یِتھ پٲٹھۍ تۄہہِ منٛز کانٛہہ شخص پنٕنۍ اوٚنٛگُج ترٛایہِ دٔریاوس اندر، فلينظر بما يرجع، اور تمہِ پتہٕ کڑِ سُہ پنٕنۍ اوٚنٛگٕج دٔریاو منٛز نٮ۪بر، اور تمہِ پتہٕ وٕچھِ کۭتِس مقدارس منٛز لاریو آب اتھ اوٚنٛگجہِ۔ فرمووُکھ، یُس یہِ آب اتھ اوٚنٛگجہِ لاریو، یہِ سرٛیٚہہ گوٚو، یہِ چھِ دُنیہٕچ زندگی۔ باقٕے یُس سمندرُک آب چھُ، سۄ چھِ آخرتٕچ زندگی۔ یہِ دُنیا یتھ منٛز تُہۍ تہٕ بہٕ زندگی بسر چھِ کران، یہِ دُنیا یتھ منٛز أسۍ پنٕنۍ زندگی گُزاران چھِ، یِتھ پٲٹھۍ یہِ دُنیا اکھ حقیقت چھُ، اکھ عالم چھُ، اور یتھ ناو چھُ عالم دُنیا۔ یِتھے پٲٹھۍ چھُ عالم آخرت تہِ، ییٚمِچ اطلاع دِژ اللہ تعالیٰ سٕنٛدیو تمام پیغمبرو۔ کہِ مرنہٕ پتہٕ ہسا چھِ اکھ زندگی یِنہٕ واجِنۍ، یتھ ناو چھُ عالمِ آخرت، یعنی آخرتٕچ زندگی۔ چونکہ یتھ دُنیٲوی زندگی منٛز ہٮ۪کو نہٕ أسۍ آخرتُک تصور کٔرِتھ کینٛہہ۔ أسۍ ہٮ۪کو نہٕ آخرتٕچ زندگی دُنیاہَس منٛز محسوٗس کٔرِتھ کینٛہہ کہِ آخرتٕچ زندگی کیٛاہ آسہِ۔ اور آخرتس اندر یِم دٲیمی نعمژٕ آسن، تِمن ہُنٛد تصور ہٮ۪کو نہٕ أسۍ دُنیاہَس منٛز کٔرِتھ کینٛہہ۔ یہِ چھُ یِتھے کُن، ییٚمہِ ساتہٕ أسۍ رحمِ مادرس منٛز ٲسۍ، ماجہِ ہٕنٛدِس شِکمس منٛز ٲسۍ، اَمہِ ساتہٕ اوس نہٕ ژےٚ تہٕ مےٚ یہِ دُنیا وُچھمُت کینٛہہ۔ اور نہ اوس اَسہِ ییٚمہِ دُنیہُک تصور کہِ یہِ دُنیا آسہِ ییٖژاہ وسیع۔ لیکن ییٚمہِ ساتہٕ أسۍ پتہٕ یَتھ دُنیاہَس منٛز آیہِ، عالمِ دُنیہٕکۍ تِم تمام چیٖز، آسمان و زمینٕکۍ، تِم آیہِ سٲنِس مُشاہدس منٛز۔ یعنی آسمان و زمینٕکۍ لچھِ بٔدی چیٖز یِم زن اَسہِ پننیو أچھو وُچھ، یِمن ہُنٛد تصور أسۍ ماجہِ ہٕنٛدِس اَتھ رحمس منٛز ٲسۍ نہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ اور یِتھے پٲٹھۍ ییٚمہِ ساتہٕ أسۍ ییٚمہِ دُنیا منٛز کوچ کرو، ییٚمہِ ساتہٕ عالمِ آخرتٕچ زندگی شروع گژھِ، عالمِ آخرتٕچ یۄس زندگی چھُ، تمیُک آغاز، تمِچ ابتدا گژھِ مرنہٕ پتہٕ۔ اور ییٚمہِ ساتہٕ ژٕ تہٕ بہٕ عالمِ آخرتس منٛز واتو، عالمِ آخرتٕکۍ تِم تمام چیٖز، جنت، جہنم، پُلِ صراط، اور اللہ تعالیٰ سٕنٛز عدالت، اور آخرتٕکۍ تِم تمام چیٖز وٕچھو أسۍ پننیو أچھو سۭتۍ، اور یِمن ہٕنٛز خبر دِژ اللہ تعالیٰ سٕنٛدیو ساروٕے اولو العزم پیغمبرو، اور یِمن ہٕنٛز خبر آیہِ تمام آسمٲنی کِتابن اندر دِنہٕ۔ الغرض کہِ یِتھ پٲٹھۍ یہِ دُنیٲوی زندگی، یِتھ پٲٹھۍ اکھ یہِ حقیٖقت چھِ، یہِ چھُ اکھ واقعی اکھ عالم، اور یِتھے پٲٹھۍ چھُ عالمِ آخرت تہِ، یُس زن اکھ قطعی تہٕ یقیٖنی عالم چھُ، اور ییٚمہِ کِس بارس منٛز ژےٚ تہٕ مےٚ چھُ 100% یقیٖن۔ کیازِ؟ اَسہِ چھُ ایٖمان اوٚنمُت، آمنت باللہ۔ اَسہِ چھُ ایٖمان باللہ، اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ ایٖمان اوٚنمُت۔ آمنت باللہ و ملائکتہ۔ بیٚیہِ چھُ اَسہِ اللہ تعالیٰ سٕنٛدٮ۪ن فرشتن پٮ۪ٹھ تہِ ایٖمان۔ آمنت باللہ و ملائکتہ و کتبہ۔ تمام آسمٲنی کِتابن پٮ۪ٹھ چھُ اَسہِ ایٖمان۔ و کتبہ و رسلہ، تمام رسوٗلن پٮ۪ٹھ چھُ اَسہِ ایٖمان۔ کہِ آدم علیہ السلام سُہ تہِ اوس اللہ تعالیٰ سُنٛد رسوٗل، پیغمبر۔ نوح علیہ السلام، حضرت لوط علیہ السلام، حضرت شعیب علیہ السلام، حضرت یعقوب علیہ السلام، حضرت ذوالکفل علیہ السلام، اسحاق علیہ السلام، یونس علیہ السلام، داؤد علیہ السلام، لوط علیہ السلام، ہود علیہ السلام، موسیٰ علیہ السلام، عیسیٰ علیہ السلام۔ گوٚو، یِمن تمام پیغمبرن پٮ۪ٹھ چھُ ژےٚ تہٕ مےٚ ایٖمان کہِ یِم ہسا ٲسۍ اللہ تعالیٰ سٕنٛدۍ پیغمبر تہٕ رسوٗل۔ اور اَتھ سۭتۍ چھُ بیٛاکھ اکھ عقیٖدٕ تھاوُن، سُہ گوٚو یہِ کہِ حضرت نبی اکرم صلی اللہ علیہ وسلم، یِم چھِ خاتم الانبیاء، یِم چھِ اللہ تعالیٰ سٕنٛدۍ رسوٗل تہِ، مگر یِم چھِ جل شانہ، جل شانہ۔ والبعث بعد الموت، بیٚیہِ چھُ اَسہِ مرنہٕ پتہٕ دُبارٕ زِندٕ۔